علمدارِ مُلکِ کشمیر رحمتہ اللہ علیہ۔ أمِس چھُ بوٚڑ شٲعر تہِ، ادیٖب تہِ وۄتھِ نہٕ کٔشیٖرِ منٛز کینٛہہ۔ ییٚمۍ ووٚنمُت چھُ، دروٗدِ محمد صٲبس پرنُے، کلمس تُہنٛدِس انُن ایمان، اول الف کُنُے اللہ، اولہٕ پتہٕ ٲخٕر زوال نہٕ تس، با گوٚو محمد رسول اللہ، قیامت شفاعت کرِ اُمتس، تا گوٚو توکل یِمن دۄن منٛز کرنُے، روزِ سکوٗنٕے نتہٕ سورُے۔ پانس تھاوُن کیٛاہ پیٖر ناو؟ ساروی کھۄتہٕ گۄڈٕنِچ رُبٲعی، تِکیٛازِ مےٚ اوس تَمہِ وِزِ یِم حالات ٲسۍ وٕچھمٕتۍ۔ واریاہ کالہٕ برونٛہہ اوسُس بہٕ ژھاران کہِ مےٚ تہِ بَنہِ نا کانٛہہ پیٖر، لیکن یوٚتَن تہِ گژھان ٲسۍ، تَتہِ ٲسۍ نیران خٲلی۔ کانٛہہ اوس نہٕ دِنہٕ خٲطرٕ تیار گژھان کینٛہہ۔ تِمن نِش اوسا کینٛہہ یا نہ اوسا کینٛہہ، لیکن أکِس بَچَس پٮ۪ٹھ ٲسۍ نہٕ تَمہِ وِزِ بروسہٕ کران کینٛہہ کہِ یہِ کیٛاہ ہیٚکہِ لٔبِتھ۔ لیکن أسۍ وَنو، پرٛٮ۪تھ کٲنٛسہِ منٛز چھِ آسان کانٛہہ نَتہٕ کانٛہہ سِر۔ اَسہِ چھِ مشہوٗر ییٚتہِ توٲریٖخ کہِ مطلب آدم بستن منٛز چھِ سِر آسان۔ تَمہِ وِزِ ٲس مےٚ لیٖچھمٕژ رُبٲعی، یہِ، پانس تھاوُن کیٛاہ پیٖر ناو، ہنٛگہٕ منٛگہٕ کرُن بٔلۍ ٹاو ٹاو۔ پانس تھاوُن کیٛاہ پیٖر ناو، ہنٛگہٕ منٛگہٕ کرُن بٔلۍ ٹاو ٹاو۔ حٲصِل ژٕ گژھ کینٛژھا کٔرِتھ، حٲصِل ژٕ گژھ کینٛژھا کٔرِتھ، خۄد پانہٕ ہُری پانس باو۔ محبوٗب سٕنٛز ناراضگی یۄس آسان چھِ، ساروی کھۄتہٕ زیادٕ اگر اِنسانس تڑپاوان چھِ، سۄ چھِ آسان یِہوٚے۔ بیٚنہِ تس نِشن بہٕ کوٚرنس، آو ما تس میون کانٛہہ آر، آو ما تس میون کانٛہہ آر، مٔشرووُن۔ سیٖرِ اسرار یہِ نو آسکھ وُبٲلی، وَنیو سیٖرِ اسرار یہِ نو آسکھ وُبٲلی، مےٚ وُچھ ہر جایہِ سُہ یار، چھُ ما کانٛہہ زر تہِ خٲلی۔ اِنسانس ٲس یِہوٚے تڑپ کہِ اگر سُہ یار پرٛٮ۪تھ کُنہِ جایہِ چھُ، تیٚلہِ کیٛازِ چھُنہٕ مےٚ اَتھِ یِوان؟ کیٛاہ مےٚ منٛز چھَنہ وُنہِ سۄ رونق آمٕژ کینٛہہ؟ مےٚ منٛز چھُنہ وُنہِ سُہ گاش آمُت کینٛہہ، بہٕ ہٮ۪کَن سُہ یار وٕچھِتھ؟ یِہوٚے گاش ژھارنہِ۔ نہ اوس آسان کُنہِ وِزِ آرام، نہ سکوٗن۔ رٲژ پٔہرَن اوس صرف وَدُن گژھان نصیٖب۔ اَمہِ وَرٲے کیٛاہ وَنہٕ ہا؟ تۄہہِ چھو پتہ زِ ناظریٖن، یتھ سکریٖنس پٮ۪ٹھ چھُو تۄہہِ اکثر کینٛہہ بُزرگ، یِم زن نظرِ گژھان، چاہے سُہ شٲعر آسہِ ہا یا چاہے سُہ کانٛہہ بُزرگ نظرِ گژھِ تۄہہِ یتھ سکریٖنس پٮ۪ٹھ۔ تہٕ بہرحال، وٕنکیٚس اسہِ سۭتۍ جُڑِتھ چھُ زُبیر صٲب، یِم زن اکھ جوان چھِ، جوٲنی سۭتۍ سۭتۍ یِم تہِ زن دُنیٲیی تعلیٖم تہِ پکناوان چھِ، امہِ علاوٕ پننہِ گرُک یُس تہِ کارٕبار چھُ سُہ پکناوان چھِ، یِمو زن واریاہ کلام چھِ قلم بند کٔرمٕتۍ۔ ژَلکھ یوٚد راہِ نبی وَتھ سراسر، بنکھ کٲمل تہٕ پرکھ عشقُن یہِ دفتر۔ ژَلکھ یوٚد راہِ نبی وَتھ سراسر، بنکھ کٲمل پرکھ عشقُن یہِ دفتر۔ بسم اللہ الرحمن الرحیم، السلام علیکم۔ ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تُہنٛدِس خدمتس منٛز بٹ ساحل۔ تہٕ بٹ ساحلُن تۄہہِ سارنٕے دوست مایہِ بوٚرُت سلام کرن قبوٗل۔ ناظرین محترم، تۄہہِ پاوو ژیتس زِ بزمِ ملاقات سُہ programme voice of Sufism plate فارمس پٮ۪ٹھ تۄہہِ نظرِ گژھان، یتھ منٛز أسۍ وادی کٔشیٖرِ ہٕنٛدۍ یِم تہِ صوٗفی بُزرگ چھُ کانٛہہ، صوٗفی گُنماد چھُ کانٛہہ، تِہنٛز حالات زندگی، تِہنٛز نصیحت تۄہہِ تام واتناونٕچ أسۍ بھرپوٗر کوٗشِش کران چھِ۔ تہٕ بہرحال، وٕنکیٚس چھِ أسۍ بالکل موجوٗد ضلعہٕ بڈگام پورہ علاقس منٛز۔ تہٕ ناظرین محترم، اسہِ سۭتۍ چھِ وٕنکیٚس اکھ ہونہار جوان اسہِ لرِ سکریٖنس پٮ۪ٹھ تۄہہِ نظرِ گژھان۔ ناظرین، یِم چھِ یہِ دُنیا پکناونس سۭتۍ سۭتۍ تصوفُک سُہ کرن پننٮ۪ن زبانہِ پٮ۪ٹھ نٔنۍ تراوان، یا امہِ علاوٕ اگر أسۍ کتھ کرو، یِم چھِ تصوف کِس ناوس پٮ۪ٹھ تمہِ انداز الفاظ جران، یِتھ کٔنۍ زن یِہُنٛد وابستہٕ اتھ تصوفس سۭتۍ جُڑان چھُ۔ ناظرین، یِہُنٛد ناو چھُ زُبیر صٲب تہٕ یِم چھِ ضلع بڈگٲمِس سۭتۍ وابستہٕ تھاوان۔ تہٕ یِہٕنٛز حالات زندگی زانو أسۍ، یِم کِتھ کٔنۍ لٔگۍ اتھ شٲعری مِزازس کُن، یِمو زن کینٛہہ نعت خوٲنی، کینٛہہ منقبت تہٕ کینٛہہ عاشقانہ کلام تہِ درٕج چھِ کٔرمٕتۍ یِمن پننٮ۪ن کِتابن منٛز۔ تہٕ از أسۍ یور آمٕتۍ بزمِ ملاقات کِس سلسلس منٛز، یِمن سۭتۍ کرو أسۍ کتھ باتھ کرنٕچ کوٗشش تہٕ زانو یِمن نِش کینٛہہ مزیٖد۔ تہٕ پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ السلام علیکم۔ وعلیکم السلام۔ زُبیر صٲب ونن کہِ یِم کمہِ علاقہٕ پٮ۪ٹھ چھِ وٕنکیٚس تعلق تھاوان؟ زگی پورہ چرار شریف، علمدار سٕنٛدِس علاقس سۭتۍ چھُس بہٕ تعلق تھاوان۔ بِلکُل۔ یۄس میٲنۍ ابتدٲیی تعلیٖم، یِتھ کٔنۍ تۄہہِ ووٚنوٕ، سۄ چھِ روٗز پننِسٕے گامس منٛز۔ لۄکچارٕ پٮ۪ٹھ اوس نزدیٖکٕے ییٚتہِ اَسہِ سکوٗل تہٕ تٔتھۍ سۭتۍ۔ تَمہِ باوجوٗد اوس اَسہِ بیٚیہِ ییٚتہِ درسگاہ۔ اگر بہٕ وَنہٕ، مطلب، میانہِ شٲعری ہُنٛد یُس آغاز اوس، سُہ اوس اَمے درسگاہ سۭتی، یُس اَسہِ پننِسٕے گامس منٛز اوس۔ تٔمۍ چیٖزن کوٚرُس بہٕ واریاہ اِنسپایر کہِ، مطلب، بہٕ کرٕ پننہِ زندگی منٛز، بہٕ پکہٕ برونٛہہ پننہِ زندگی منٛز۔ اور یہِ اوس ہر ہمیشہِ ذہنس منٛز کہِ تصوف چھُ کانٛہہ چیٖز یُس انسانس ہیٚچھُن چھُ ضروٗری۔ تہٕ یِہوٚے لحاظ روٗد پکان تہٕ وٕنکیٚس یتھ منزلس منٛز بہٕ ووتمُت چھُس، یا أسۍ ونو نہٕ مقام کینٛہہ ییٚتٮ۪ن بہٕ چھُس، لیکن کیٛاہ تام چھُ یُس مےٚ کُنہِ چیٖزٕ خٲطرٕ تیار چھُ کران۔ یا کُنہِ مقامس پٮ۪ٹھ واتنہٕ خٲطرٕ تیار چھِ کران۔ حضرت، اگر أسۍ تۄہہِ نِش یژھو زانُن کہِ زُبیر صٲب، یِم تۄہہِ یِم اشعار چھُو درٕج کٔرمٕتۍ، اگر أسۍ کتھ کرو، یہِ چھا عطٲہی کِنہٕ یہِ چھُ الہٲمی؟ اگر حظ أسۍ ونو، مطلب، یہِ چھُ عطٲیی، الہی، عطٲیی یُس چھُ، ییٚمہِ ساتہٕ تہِ مےٚ، مطلب، شعر و شٲعری ہُنٛد یہِ چھُ گژھان، تَمہِ وِزِ چھُنہٕ مےٚ پَتہٕ پانَس تامَتھ روزان کینٛہہ کہِ، مطلب، بہٕ لیکھٕ نہٕ کینٛہہ۔ ییٚمہِ ساتہٕ دِلَس منٛز چھُ خیال یِوان، نہ، مےٚ چھُ لیکھُن، بہٕ چھُس مجبوٗر گژھان سُہ لیکھنہٕ خٲطرٕ۔ توٚتَس تامَتھ چھُنہٕ مےٚ، مطلب، قرار روزان کینٛہہ، یا اِنسان چھُنہٕ ہٮ۪کان برداشت کٔرِتھ کینٛہہ، یوٚتَس تام نہٕ بہٕ سُہ شعر لیکھٕ۔ اور ییٚمہِ وِزِ پَتہٕ سُہ لیکھان چھُ، یُس وۄنۍ پَتہٕ خیال تَمیُک چھُ آسان، وزن بیترِ، سُہ چھُ آسان ایکوریٹ، سُہ چھُ آسان سیم، مےٚ چھَنہٕ تَتھ پٮ۪ٹھ پٮ۪وان محنت کَرٕنۍ کینٛہہ، یہِ بانہِ ٹھیٖک، اور یِم تَمِکۍ لفظ چھِ آسان، تِم تہِ چھِ آسان ٹھیٖک۔ اَمیُک کیٛاہ وجہ چھُ؟ کینٛہہ وقت برونٛہہ ییٚمہِ ساتہٕ تۄہہِ ییٚمہِ شٲعری ہٕنٛز شروٗعات کٔروٕ، تہٕ کِتھ کٔنۍ لٔگِو تۄہہِ اَتھ صوٗفیانہ ماحولَس کُن یا شٲعری ہٕنٛدِس مِزاجَس کُن؟ یُس میون لۄکچار اوس، سُہ اوس، لۄکچار پٮ۪ٹھَے اوس مےٚ شوق صوٗفیَن سۭتۍ پَکنَس یا صوٗفیَن سۭتۍ بیٚہنَس۔ ییٚتٮ۪ن تہِ بہٕ کانٛہہ بُزرگ اوسَن وٕچھان، بہٕ اوسُس تٔمِس سۭتۍ مُلاقات کَرنہِ گژھان۔ اور یِہوٚے سِلسِلہٕ روٗد جٲری، تہٕ أکِس جایہِ اَکھ بُزرگ، ییٚمۍ زَن کینٛہہ نصیحت کَرِ، اور کینٛہہ الفاظ دِتۍ تٔمۍ مےٚ، یِم زَن مےٚ ورتٲوۍ۔ تہٕ تٔمۍ چیٖزَن بَنووُس بہٕ اَکھ، مطلب، کیٛاہ وَنو، اَکھ شٲعر وَنو کِنہٕ کیٛاہ وَنوس، تٔمی چیٖزَن چھُس بہٕ وٕنیُک تامَتھ۔ بہٕ وَنہٕ ہا تُہُنٛد ناو تہِ، بہٕ وَنہٕ ہا تٔمِس مُتعلِق، لیکِن تُہُنٛد اِجازت چھُنہٕ کینٛہہ۔ وقت یِنہٕ وِزِ وَنہٕ بہٕ تُہُنٛد، لیکِن اگر مےٚ کینٛہہ عنایت چھِ، سۄ چھِ تُہٕنٛزٕے۔ بِلکُل، تۄہہِ چھو پتہ زِ ناظریٖن، یَتھ سکریٖنَس پٮ۪ٹھ چھُو تۄہہِ اکثر کینٛہہ بُزرگ، یِم زَن نظرِ گژھان، چاہے سُہ شٲعر آسہِ ہا یا چاہے سُہ کانٛہہ بُزرگ نظرِ گژھِ تۄہہِ یَتھ سکریٖنَس پٮ۪ٹھ۔ تہٕ بہرحال، وٕنکیٚس اَسہِ سۭتۍ جُڑِتھ چھُ زُبیر صٲب، یِم زَن اکھ جوان چھِ، جوٲنی سۭتۍ سۭتۍ یِم تہِ زَن دُنیٲیی تعلیٖم تہِ پکناوان چھِ، اَمہِ علاوٕ پننہِ گرُک یُس تہِ کارٕبار چھُ، سُہ پکناوان چھِ۔ یِمو زَن واریاہ کلام چھِ قلم بند کٔرمٕتۍ۔ کیٛاہ وجہ چھُ سُہ، ییٚمہِ سۭتۍ تۄہہِ مجبوٗر گٔیوٕ اکھ شٲعر بننس؟ ییٚمہِ وِزِ دِلس منٛز اکھ درد چھُ پٲدٕ گژھان، پتہٕ چھِ اتھ دردس أسۍ الگ الگ رنگت دِوان۔ مےٚ چھُ باسان، یُس مےٚ دِژ رنگت پنٕنۍ، سۄ ٲس شٲعری۔ ورنہ شٲعری اوس نہٕ میون کار کینٛہہ، مےٚ اوس نہٕ شٲعری سۭتۍ کانٛہہ لگاو کینٛہہ۔ یِہوٚے چیٖز اوس کہِ بُزرگن سۭتۍ اوس وۄتھُن بِہُن، اور تٔمی چیٖزن اگر کینٛہہ عنایت کوٚر، سُہ چھِ یِہوٚے شٲعری میٲنۍ۔ تَمہِ ساتہٕ کیٛاہ وقت اوس، ییٚمہِ ساتہٕ تۄہہِ یَتھ شٲعری کُن لٔگوٕ، کیٛاہ تۄہہِ چھُ یاد؟ مےٚ چھُ باسان، تَمہِ وِزِ اوسُس بہٕ شیٚیِمہِ یا سٔتمہِ کلاسَس اوسُس بہٕ پَران، ییٚمہِ وِزِ مےٚ یہِ شٲعری ہُنٛد سلسلہٕ شروٗع کوٚر۔ تَمہِ ساتہٕ کیٛاہ کیفیت ٲس تُہٕنٛز، ییٚمہِ ساتہٕ تۄہہِ یہِ گۄڈٕنیُک کلام درٕج کوٚر؟ ییٚمہِ وِزِ مےٚ گۄڈٕنیُک کلام درٕج کوٚر، مےٚ اوس نہٕ باسان کینٛہہ، مطلب، یُتُے اوس باسان، یہِ چھُ دِلُک درد۔ پننِس دردس اگرے بہٕ زبان چھُس دِوان، اتھ، یہِ چھُنہٕ غلط کانٛہہ کٲم کینٛہہ، لیکن ذہن اوس دپان، کرٕنۍ پزِ نہٕ یہِ کٲم کینٛہہ، لیکن یپٲرۍ اوس دپان پنُن پان تہِ، نہ، اسہِ پزِ یہِ درد دیُن، تِکیازِ کٲنٛسہِ تام تہِ اگرے سٲنۍ درد واتہِ، خبر کانٛہہ دوا تہِ ما دِیہِ، لیکن پٔزۍ پٲٹھۍ ییٚمہِ سۭتۍ أسۍ درد کٲنٛسہِ باوو، تتھ چھِ دوا تہِ میلان۔ کیٛاہ تۄہہِ چھُ سُہ شعر یاد یُس تۄہہِ گۄڈٕنیتھ قلم بند چھُ کوٚرمُت؟ مےٚ گۄڈٕنیُک شعر کوٚرمُت، پانس تھاوُن کیٛاہ پیٖر ناو۔ ساروی کھۄتہٕ گۄڈٕنِچ رُبٲعی، تِکیازِ مےٚ اوس تَمہِ وِزِ یِم حالات ٲسۍ وٕچھمٕتۍ۔ واریاہ کال برونٛہہ اوسُس بہٕ ژھاران کہِ مےٚ تہِ بَنہِ نا کانٛہہ پیٖر، لیکن یوٚتَن تہِ گژھان ٲسۍ، تَتہِ ٲسۍ نیران خٲلی۔ کانٛہہ اوس نہٕ دِنہٕ خٲطرٕ تیار گژھان کینٛہہ۔ تِمن نِش اوسا کینٛہہ یا نہ اوسا کینٛہہ، لیکن أکِس بَچَس پٮ۪ٹھ ٲسۍ نہٕ تَمہِ وِزِ بروسہٕ کران کینٛہہ کہِ یہِ کیٛاہ ہیٚکہِ لٔبِتھ۔ لیکن أسۍ وَنو، پرٛٮ۪تھ کٲنٛسہِ منٛز چھِ آسان کانٛہہ نَتہٕ کانٛہہ سِر۔ اَسہِ چھِ مشہوٗر ییٚتہِ تَوٲریٖخ کہِ، مطلب، آدم بستن منٛز چھِ سِر آسان۔ تَمہِ وِزِ ٲس مےٚ لیٖچھمٕژ رُبٲعی، یہِ، پانَس تھاوُن کیٛاہ پیٖر ناو، ہنٛگہٕ منٛگہٕ کَرُن بٔلۍ ٹاو ٹاو۔ پانَس تھاوُن کیٛاہ پیٖر ناو، ہنٛگہٕ منٛگہٕ کَرُن بٔلۍ ٹاو ٹاو۔ حٲصِل ژٕ گژھ کینٛژھا کٔرِتھ، حٲصِل ژٕ گژھ کینٛژھا کٔرِتھ، خۄد پانہٕ ہُری پانَس باو۔ خۄد پانہٕ ہُری پانَس باو۔ اَکھ کلام کَرٕ بہٕ تۄہہِ عنایت۔ مےٚ اوس لیوٚکھمُت کلام اکھ، واریاہ دردٕ سان چھُ مےٚ لیوٚکھمُت۔ وعدس وفا سُہ کرِ نا، مٔشرووُنس بیارن۔ تمہِ وقتہٕ چھِ ٲس اَمے آیہِ کیفیت۔ وعدس وفا سُہ کرِ نا، مٔشرووُنس بیارن۔ گیلان لُکھ اوے چھِم، تڑپووُنس بیارن۔ کۭتیاہ مےٚ نیب تھٲوِن، زانٛہہ ما مےٚ روے ہووُن۔ کۭتیاہ مےٚ نیب تھٲوِن، زانٛہہ ما مےٚ روے ہووُن۔ کٔرنم مےٚ اکھ نظر بس، کٔرنم مےٚ اکھ نظر بس، تنبلووُنس بیارن۔ گژھِ مےٚ تہِ بخت بیدار، گژھِ مےٚ تہِ بخت بیدار، ییٚلہِ بنہِ سُہ مےٚ تہِ خریٖدار۔ گژھِ مےٚ تہِ بخت بیدار، ییٚلہِ بنہِ سُہ مےٚ تہِ خریٖدار۔ کوٚرمس مےٚ حال اظہار، ودنووُنس بیارن۔ آمُت سُہ باغ میانے، آمُت سُہ باغ میانے، میون خٲر و شر سُہ زانے، مگر خوابن اندر یِوان چھُم، خوابن اندر یِوان چھُم زن مورنس بیارن۔ کٔمۍ تام میون ووٚننس، یہِ چھُ عشقُک منزل اکھ، کٔمۍ تام میون ووٚننس، بیوٚن تس نِشن بہٕ کوٚرنس، محبوٗب سٕنٛز ناراضگی یۄس آسان چھِ، ساروی کھۄتہٕ زیادٕ اگر اِنسانَس تڑپاوان چھِ، سۄ چھِ آسان یِہوٚے۔ بیوٚن تس نِشن بہٕ کوٚرنس، آو ما تس میون کانٛہہ عار، آو ما تس میون کانٛہہ عار، مٔشروونس بے عارن۔ مگر وۄنۍ شاہ زُبیر پیاران، وۄنۍ شاہ زُبیر پیاران، وتہٕ لولہٕ چانہِ گاران، یی نا سُہ میون یاور، زن زولنس بے عار۔ ماشاء اللہ۔ ناظریٖن، یہِ چھُو تُہۍ وٕچھان، یُس زن اَکہِ تمنہُک اشعار یتھ زن أسۍ ونو، یتھ أسۍ ونان چھِ کہِ یِمو تہِ فرموو کہِ امہِ ساتہٕ یۄس تڑپ ٲس پننِس محبوٗب سٕنٛز انتظارس منٛز، سۄ تڑپ، سۄ آسہِ ہا یِمنٕے کیفیت پتہ۔ البتہ چھِ دپان کہِ زخم کی قدر وہی جانے جسے زخم لگا ہو۔ یا امہِ علاوٕ چھُ مختلف اشعار یِم زن درج چھِ مختلف سانہِ مشہوٗر صوٗفی شٲعرن ہٕنٛدۍ، یِتھ کٔنۍ زن تِمو پننِس محبوٗبس مختلف اندازٕ تِم تمنا اظہار کٔرِتھ۔ تۄہہِ نِش یژھو زانُن کہِ کیٛاہ ییٚمہِ ساتہٕ تۄہہِ پتہٕ کیٛاہ کۄس کیفیت ہیٚکِو تُہۍ بیان کٔرِتھ کہِ کیٛاہ کیفیت ٲس تَمہِ ساتہٕ؟ اگرے بہٕ ونہٕ، مطلب، تَمہِ وِزٮ۪ن کیٛاہ کیفیت گٔے؟ تَمہِ وِزٮ۪ن عشقُک، مطلب، ونو أسۍ، گۄڈٕنیُکُے سفر اوس، عشقُک سفر لوگ کرُن، واریاہ مُشکلات آے۔ نہ اوس آسان کُنہِ وِزِ آرام، نہ سکوٗن۔ رٲژ پٔہرن اوس صرف وَدُن گژھان نصیٖب۔ اَمہِ ورٲے کیٛاہ وَنہٕ ہاو؟ صرف اوس آسان رٲژن منٛز وَدُن، اور اِنسان اوس رٲژ پٔہرن منٛز وۄتھان تھوٚد تہٕ لاگان پَنُن یہِ عشقٕکۍ فسانہٕ بوزٕنۍ۔ تہٕ اگر بہٕ وَنہٕ، تَمہِ وِزٮ۪ن کیٛاہ کیفیت ٲس آسان، صرف اوس وَدُن آسان، کانٛہہ سکوٗن تہٕ کانٛہہ آرام اوس نہٕ آسان کینٛہہ، لیکن یُتُے اوس آسان تمنا کہِ محبوٗب دی نہ اَکہِ لَٹہِ دیٖدار، سُہ محبوٗب ہایہِ نہ اَکہِ لَٹہِ روے، بس تٕہٕنٛز شفقت چھِ ضروٗرت وٕنکیٚس۔ یِہوٚے مٔنٛزِل روٗد پکان۔ بِلکُل۔ تہٕ تۄہہِ نِش یژھو زانُن کہِ کانٛہہ سُہ اشعار ییٚمہِ سۭتۍ تۄہہِ پانہٕ دِلس اکھ الگ کیفیت میلان چھِ، سُہ اشعار کٔرِو تُہۍ بیان۔ بہٕ وَنہٕ تۄہہِ، میٖرک صٲبُن اکھ اشعار چھُ، وَوَکھ نا یَتھ زٔمیٖنَس پھل، وَوَکھ نا گُل گُلِستانَس۔ وَوَکھ نا یَتھ زٔمیٖنَس پھل، وَوَکھ نا گُل گُلِستانَس، تھَوَکھ نا جل مےٚ منظوٗرو، وَلو نوٗرو، وَلو نوٗرو۔ بہٕ وَنہٕ تۄہہِ، یہِ شمس صٲبُن اکھ شعر چھُ، وَنیو سیٖرِ اسرار، یہِ نو آسکھ وُبٲلی۔ وَنیو سیٖرِ اسرار، یہِ نو آسکھ وُبٲلی۔ مےٚ وُچھ ہر جایہِ سُہ یار، چھُ ما کانٛہہ زر تہِ خٲلی۔ اِنسانَس ٲس یِہوٚے تڑپ کہِ اگر سُہ یار پرٛٮ۪تھ کُنہِ جایہِ چھُ، تیٚلہِ کیٛازِ چھُنہٕ مےٚ اَتھِ یِوان؟ کیٛاہ مےٚ منٛز چھَنہ وُنہِ سۄ رونق آمٕژ کینٛہہ؟ مےٚ منٛز چھُنہ وُنہِ سُہ گاش آمُت کینٛہہ، بہٕ ہٮ۪کَن سُہ یار وُچھِتھ؟ یِہوٚے گاش ژھارنہِ، یِمَے تمنا ترٛٲوِتھ اِنسان درٛاو یہِ گاش ژھارنہِ۔ کُنہِ حدس تام وَنو أسۍ سُہ گاش لَبنہٕ تہِ یِیہِ، لیکن وقت چھُ لگان۔ أسۍ دَپو، مطلب، اِنسان درٛاو گاش ژھانٛڈنہِ تہٕ یہِ لَبہِ پٔہرَس منٛز، یہِ چھَنہٕ پٔہرٕچ کٲم کینٛہہ، اَتھ چھُ وقت لگان۔ بِلکُل۔ اِنسانَس اگرے وٕچھو، پرٛٮ۪تھ کُنہِ کامہِ چھُ وقت نیوٗمُت۔ بِلکُل۔ تہٕ اَتھ منٛز چھِ، لیکن یہِ چھُ عشقُک سفر، آسان تہِ آسہِ نہٕ کینٛہہ، مُشکِلاتَن ہُنٛد سامنہٕ چھُ پٮ۪وان کَرُن اَتھ منٛز۔ حضرت، یُس تۄہہِ اَمہِ برونٛٹھ کوٚروٕ میٖرک شاہ صٲبُن اشعار درٕج کہِ وَلو نوٗرو، وَلو نوٗرو، وَوَکھ نا اَتھ زٔمیٖنَس پھل۔ وَوَکھ نا یَتھ زٔمیٖنَس پھل۔ میٖرک صٲبُن یُس یہِ مشہوٗر اشعار چھِ، اَمِچ تھوڑا کٔرِو اَسہِ۔ بہٕ کَرٕ اَمِچ تھوڑا تفصیٖل بیان۔ یہِ میٖرک صٲبَن چھُ ووٚنمُت، یُس یہِ دِلٕچ زٔمیٖن چھِ، میانہِ یارٕ، یۄس میٲنۍ یہِ دِلٕچ زٔمیٖن چھِ، اَتھ وَو تہٕ ژٕ پھل۔ ژٕ وَو تہٕ اگرے ژےٚ میٲنِس دِلَس ووٚومُت، وۄنۍ مہٕ وَو ژٕ أتھۍ یوت کینٛہہ، بلکہِ ژٕ وَو تہٕ وۄنۍ سٲرسٕے کایناتَس۔ وۄنۍ اگرے مےٚ لول چھُ دِلَس منٛز، تیٚلہِ کَرُن یہِ لول قبوٗل تہٕ مےٚ کُن ہاو دیٖدار۔ بِلکُل۔ یا اَمہِ علاوٕ چھِ أسۍ کَتھ کَران، یِم زَن سانہِ وادی کٔشیٖرِ ہٕنٛدۍ مشہوٗر تہٕ معروٗف کینٛہہ شخصیت چھِ، یِمَن منٛز شُمار سَپدان چھُ، یِتھ کٔنۍ زَن شمس صٲب چھُ، یا نیامہٕ صٲب چھُ، رحمان ڈار صٲب چھُ، رحیٖم صٲب چھُ، یا اَمہِ علاوٕ وہاب صٲب چھُ، یا مُختٔلِف تِم صوٗفی شٲعر، یِمو زَن یہِ رنٛگہٕ رنٛگہٕ یِم اشعار پٔرِتھ پنٛنِس محبوٗب سٕنٛدۍ صفت، یَتھ أسۍ وَنو صفت بیان کٔرِتھ، یا محبوٗب سٕنٛدۍ مُختٔلِف آسُن بیان کوٚرُکھ، یا مُختٔلِف تعریٖف تہِ بیان کٔرِکھ۔ اَمہِ علاوٕ وَنو کہِ تُہنٛدٮ۪ن شٲعری منٛز اگر أسۍ وٕچھو کہِ کُس مُشُک چھُ تُہنٛزِ شٲعری منٛز خاص طور نظرِ گژھان؟ اگر میانہِ شٲعری منٛز وٕچھو، تہٕ شمس صٲبس سۭتۍ روٗد زیادٕ، مطلب، شمس صٲبُن محبت، لول اوس زیادٕ۔ سلسلہٕ چھُ جٲری۔ یِم میٲنۍ اُستاد محترم تہِ چھِ، یِم مےٚ شعر و شٲعری منٛز اُستاد چھِ، یِم اَمیُک وٕچھان چھِ، تِمن تہِ چھِ شمس صٲب سۭتۍ۔ بِلکُل۔ حضرت، تۄہہِ نِش یژھو زانُن کہِ یُس تۄہہِ یہِ شٲعری لیکھان چھُ، کیٛاہ یَتھ أسۍ وَنو کہِ یہِ چھُ تۄہہِ أنٛدرٕے وُزان کِنہٕ یہِ چھُ تۄہہِ سونٛچنَس منٛز یِوان؟ اگر أسۍ وٕچھو سونٛچنَس منٛز، یوٗتاہ مےٚ لیوٚکھمُت چھُ آز تام، تیٚلہِ آسہِ ہا نہٕ مےٚ یوٗتاہ لیوٚکھمُت کینٛہہ۔ بیٚیہِ اگرے بہٕ وَنہٕ پَنُن تَگُن، مطلب، بہٕ سونٛچہٕ، تیٚلہِ یی نہٕ عشق وَنُن نہٕ تَتھ کینٛہہ، تیٚلہِ ہٮ۪کہٕ نہٕ بہٕ یوٗتاہ لیکھِتھ کینٛہہ۔ بِلکُل۔ تہٕ یہِ چھُ الہام، بِلکُل۔ یہِ چھُ اورَے یِوان۔ تہٕ میٛٲنۍ کٲم چھِ صرف یُتُے لیکھُن، لیکن اَمہِ خٲطرٕ ووٚن مےٚ تۄہہِ گۄڈَے، اَمہِ خٲطرٕ چھِ مٔنزِل پٮ۪وان طے کَرٕنۍ، اَمہِ خٲطرٕ چھِ پٮ۪وان محنت کَرٕنۍ، ہنٛگہٕ منٛگَے چھُنہٕ کانٛہہ چیٖز حٲصِل سَپدان۔ بِلکُل۔ ناظریٖن، یہِ چھُ زَن شمس صٲبُن اشعار کہِ عشقن تبر آیم تیز تر، جگرس مےٚ گوٚو زیرو زبر۔ اشکن تبر آیم تیز تر، جگرس مےٚ گوٚو زیرو زبر۔ کرٛیوٗٹھ پیوم اشکُن منزلو، مۄکلُن چھُ دشوار مشکلو۔ کۭتیاہ شعر چھُو تۄہہِ درج بند کٔرمٕتۍ؟ الہٕ پلہٕ آسن 100 نزدیٖک مےٚ شعر درج کٔرمٕتۍ۔ یِمن منٛز غزلیات تہِ چھِ، نعتیہ کلام تہِ چھِ، منقبات تہِ چھِ، مناجات تہِ چھِ۔ بِلکُل۔ اگر أسۍ تُہنٛدِ طور وٕچھو کہِ تۄہہِ چھُ لۄکچار پٮ۪ٹھَے اَتھ کُن لول روٗدمُت، تِمن بُزرگ یِم زَن وَنان چھِ کہِ یہِ چھُنہٕ لۄکٹِس خٲطرٕ ٹھیٖک کینٛہہ، تُہنٛدۍ خیالات کیٛاہ روزن اَتھ پٮ۪ٹھ؟ بہٕ وَنہٕ ییٚمہِ آیہِ، یُس یہِ سِر چھُ آسان، یہِ ہٮ۪کو نہٕ پٔزۍ پٲٹھۍ أسۍ لۄکٹِس دِتھ کینٛہہ، لیکن پرٛٮ۪تھ کانٛہہ، مےٚ ووٚن تۄہہِ گۄڈَے، آدم بستن منٛز چھِ سِر آسان، تٔمِس تہِ گژھِ ییٖژاہ پہچان آسٕنۍ کہِ کٔمِس ہٮ۪کو دِتھ تہٕ کٔمِس ہٮ۪کو نہٕ أسۍ دِتھ کینٛہہ۔ بِلکُل۔ اِنسانَن منٛز چھِ آسان تِم کینٛہہ، مطلب، بہٕ دِمہٕ پَنٕنۍ مِثال، مےٚ منٛز اوس گۄڈٕنِکے پٮ۪ٹھٕے شوق کہِ بہٕ رَٹہٕ پانَس منٛز کینٛہہ، اور اَتھ منٛز گوٚوُس بہٕ کامیاب تہِ، ییٚمۍ مےٚ تَمہِ وِزِ دیُت۔ آز چھُ سُہ مےٚ پٮ۪ٹھ فخر کران کہِ بہٕ ووتُس کُنہِ منزلَس۔ بِلکُل، بِلکُل۔ تو اَسہِ پَزِ وٕچھِتھ پَکُن۔ بِلکُل۔ پوٚز چھُ، اَسہِ پَزِ وٕچھِتھ پَکُن۔ سِر گژھِ باوُن زانسٕے، نتہٕ کیٛاہ وَنُن غٲر زانسٕے۔ سِر گژھِ باوُن زانسٕے، نتہٕ کیٛاہ وَنُن غٲر زانسٕے۔ سِر باش لگے پیٖرِ رٲبرو، ہو ہو بہٕ کر یو یوٗرۍ ولو۔ مایہِ چانہِ رٲیِم مےٚ راتھ تہٕ دۄہ، ہو ہو بہٕ کر یو یوٗرۍ ولو۔ اگر أسۍ نظر ترٛاوو، چوٗنٛکہِ صوٗفیزم ناوس پٮ۪ٹھ یتھ زن مُختٔلِف تِم اطراف چھِ سٲنِس سماجس منٛز بٔسِتھ، یِتھ کٔنۍ زن مُختٔلِف طریٖقہٕ صوٗفیتس پٮ۪ٹھ اکھ غلط أنٛگٕج وۄتھان چھِ، تُہۍ کٔرِو پننہِ طور بیان کہِ تِمن خٲطرٕ کیٛاہ پیغام روزِ تُہُنٛد؟ بِلکُل، یُس مےٚ تۄہہِ گۄڈَے کَتھ ؤنۍ کہِ بہٕ پھیوٗرُس واریاہَن، مےٚ چھِ واریاہ، مطلب، ساسَن منٛز آسَن مےٚ تہِ پیٖر وٕچھمٕتۍ۔ اگر أسۍ وٕنکیٚس صوٗفیتَس پٮ۪ٹھ اوٚنٛگُج چھِ کانٛہہ تُلان، تَمیُک ذِمہٕ دار چھِ أسۍ پانہٕ۔ اَسہِ کوٚر پانہٕ تِمَن پٮ۪ٹھ یقیٖن، یِمَن نِش نہٕ کِہیٖنۍ اوس، یِم خٲلۍ ٲسۍ۔ تصوف چھُنہٕ یہِ کینٛہہ، مطلب، أسۍ لاگو زیٖٹھۍ پھٮ۪رن تہٕ أسۍ لاگو واجہِ، سُہ چھُنہٕ تصوف کینٛہہ۔ تصوف چھُ اکھ الگ چیٖز۔ یہِ ہیٚکہِ کٲنٛسہِ نِش تہِ تصوف ٲسِتھ، یہِ ہیٚکہِ أکِس عام اِنسانَس نِش تہِ، یُس نہٕ اَسہِ پیٖر آسہِ باسان کینٛہہ۔ ہُہ چیٖز چھُنہٕ کینٛہہ، مطلب، زیٖٹھۍ پھٮ۪رن چھِ کٲنٛسہِ لٲگِتھ یا کانٛہہ چھُ مَتہِ آیہِ پَکان تہٕ أسۍ دَپو أمِس نِش آسہِ تصوف، سُہ چھُ غلط تصوُر سون۔ تٔمِس نِش ہیٚکہِ نہٕ ٲسِتھ تہِ کینٛہہ، ٲسِتھ تہِ ہیٚکہِ تہٕ نہ تہِ ہیٚکہِ ٲسِتھ۔ یُس وۄنۍ سون، مطلب، پیٖرَن نِش گژھُن چھُ، اَسہِ کوٚر پَنُن، أسۍ کارٕبار کرنہٕ خٲطرٕ چھِنہٕ تیار کٕہٕنۍ، کٲم کرنہٕ خٲطرٕ چھُنہٕ تیار کٕہٕنۍ۔ میانہِ حساب چھُ سُہ بہتریٖن پیٖر یُس پنٕنۍ کٲم تہِ آسہِ کران تہٕ سماجس سۭتۍ وۄتھُن بِہُن تہِ آسہِ تٔمۍ سُنٛد۔ بِلکُل، خاص طور پر اگر وٕچھو، وٕنکیٚس چھِ مُختٔلِف جوان مُختٔلِف قٕسمن ہٕنٛدۍ مُختٔلِف خرافاتن ہٕنٛدۍ شِکار سپٕدمٕتۍ، تِہنٛدِ خٲطرٕ کیٛاہ نصیحت، کیٛاہ پیغام روزِ تُہُنٛد، یُس زن تِمن خرافاتن نِش بٔچِتھ روزِ ہاو؟ یا عام طور پر اگر وٕچھو، مُختٔلِف لُکھ یِم زن ٹھگنہٕ چھِ یِوان صوٗفیت کِس ناوس پٮ۪ٹھ، صوٗفیت کِس ناوس پٮ۪ٹھ ٹھگنہٕ یِوان لُکھ، تہٕ یِتھ کٔنۍ زن یِمن جوانن غلط فٲیدٕ وۄتھان چھُ، یا یِتھ کٔنۍ زن مُختٔلِف طریٖقہٕ کانٛہہ جوان وقتس وقت ییٚلہِ سُہ وٕچھان چھُ کہِ أمِس پیٖرس منٛز چھُنہٕ کِہیٖنۍ، مےٚ گوٚو پنُن وقت اتھ منٛز ضایع، کیٛاہ روزِ تِمن خٲطرٕ پیغام؟ تِمن خٲطرٕ چھُ یِہوٚے پیغام کہِ اگر أسۍ کانٛہہ نتہٕ کانٛہہ چیٖز ژھارنہِ درٛٲے، اَسہِ پَزِ گۄڈٕنٮ۪تھ پوٗرٕ یہِ پَرکھُن۔ اَسہِ گوٚژھ گۄڈٕنٮ۪تھ أمِس پٮ۪ٹھ پوٗرٕ جانکٲری حٲصِل کَرٕنۍ کہِ أمِس نِش چھا کینٛہہ کِنہٕ نہ۔ بِلکُل۔ وٕنکیٚس اگر أسۍ سماجَس منٛز وٕچھو، سٲنۍ جوان چھِ لٔگمٕتۍ بُرٕ کامٮ۪ن کُن۔ بِلکُل۔ اَکھ نتیٖجہٕ چھُ نیران کہِ أسۍ چھِ پَتھ گژھان، برونٛہہ چھُنہٕ یِوان سٲنۍ جوان کینٛہہ۔ أسۍ چھِ خۄدا صٲبَس نِش تہِ دوٗر گژھان تہٕ شیطانَس چھِ أسۍ واریاہ زیادٕ نزدیٖک گژھان۔ أسۍ چھِ وَنان، مطلب، شیطان تہِ چھُ پَتہٕ سانیو عملو نِش منٛدچھان۔ وۄنۍ چھِ یِہوٚے گُزٲرِش کہِ اگر اَسہِ کانٛہہ تہِ چیٖز لَبُن چھُ، اگر اَسہِ عشقٕے چھُ وۄنۍ، عشقِ حقیٖقی چھُ سَرُن، تیٚلہِ تہِ پَزِ اَسہِ تٔمِس نِش گژھُن، ییٚمِس نِش پٔزۍ پٲٹھۍ اَتھ تِم اَسرار آسَن۔ بِلکُل۔ تو یُس تۄہہِ پانہٕ اشعار چھُ لیوٚکھمُت، کانٛہہ من پسنٛد اشعار کٔرِو تُہۍ بیان۔ بہٕ وَنہٕ تۄہہِ ییٚمہِ آیہِ، پَرٕنۍ پانَس نٮ۪ماز، پانَے پَرٕنۍ پانَس نٮ۪ماز، پانَے پَرُن پَزرُک واز، پانَس پَرٕنۍ پانَے نٮ۪ماز، پانَس پَرُن پَزرُک واز، نفسَس کَرٕنۍ ہانکل فقط، نفسَس کَرٕنۍ ہانکل فقط، پانَے پَرُن پانَس جناز۔ اَمِکۍ ہیٚکِو تُہۍ تھوڑا تشریح کٔرِتھ؟ اَمِچ چھِ وَنہٕ بہٕ ییٚمہِ آیہِ تشریح، یُس یہِ چھِ مےٚ کٔرمٕژ زندگی ہٕنٛز حقیٖقت۔ زندگی چھےٚ کیٛاہ؟ عشقُک چھُنہٕ اَتھ منٛز کٕہٕنۍ تہِ۔ یۄس سٲنۍ زندگی چھِ، اَسہِ چھِ پَے، یۄس سٲنۍ یہِ دُنیٲوی زندگی چھِ، یہِ چھَنہٕ روزوٕنۍ کینٛہہ۔ أسۍ آے دُنیاہَس منٛز، اَسہِ گژھِ وۄنۍ یہِ تصوُر آسُن، اگر أسۍ دُنیاہَس منٛز آے، أسۍ کَمہِ موٗجوٗب آے؟ ہنٛگہٕ تہٕ منٛگَے تہِ آے نہٕ أسۍ دُنیاہَس منٛز کینٛہہ۔ کانٛہہ نَتہٕ کانٛہہ چیٖز چھُ اَسہِ دُنیاہَس منٛز کَرُن، یُس ٲخرَتَس منٛز بکار یی۔ اَسہِ چھِ پَے، سٲنِس نبی صلی اللہ علیہ وسلمس، سٲنِس محبوٗب صلی اللہ علیہ وسلمس چھِ الگ فضیٖلت۔ اگر أسۍ عشقس منٛز وٕچھو، عشقس منٛز چھِ تِم ساروی کھۄتہٕ عظیٖم أسۍ مانان۔ لیکن تیٚلہِ تہِ چھُ اَسہِ یی گۄڈٕنٮ۪تھ پنٕنۍ زندگی، یۄس اَسہِ حقیٖقی زندگی ییٚتہِ چھِ دُنیاہَس منٛز، اَسہِ کیٛاہ کوٚر حٲصِل؟ کُنہِ وِزِ چھُ اِنسانَس غور و فِکر کَرُن اَتھ پٮ۪ٹھ، بہٕ کیٛاہ چھُس دُنیاہَس منٛز کَران؟ بِلکُل۔ آوُسے تہٕ آوُس کیٛازِ یَتھ دُنیاہَس منٛز؟ بِلکُل، بِلکُل۔ ناظریٖن، یِتھ کٔنۍ یِمو تۄہہِ اَمِکۍ تشریح تہِ فرموو کہِ أتھۍ سۭتۍ سۭتۍ یہِ اشعار کَرو بیان۔ چانہِ نۄقطُک پَے سَنیو یَس تٔمی لوٚبنَے زندگی۔ چانہِ نۄقطُک پَے سَنیو یَس تٔمی لوٚبنَے زندگی۔ زِندٕ روٗزِتھ زِندٕ یُس موٗد، تس ہرِتھ گوٚو باغِ دِل۔ اکھ نظر کٔرنم مےٚ یارن، گوم دِتھ مےٚ دردِ دِل۔ اکے نظرِ سۭتۍ جوٗرنس، گوم ژٔٹِتھ مےٚ پردِ دِل۔ ناظریٖن، ییٚتٮ۪ن کرو أسۍ یِہُنٛد اکھ اشعار بیان تہٕ تمہِ پتہٕ بوزو امیُک کینٛہہ خُلاصہٕ۔ ژٕ بن گاٹُل، ژٕ کر پرواز، ژٕ بوزکھ قۄدرتٕچ آواز۔ یُتھ نہ زانٛہہ ونکھ بے زانس، یُتھ نہ زانٛہہ ونکھ بے زانس، سُہ نا چھی زانٛہہ بنان ہمراز۔ تہٕ یِمن نِش یژھو امِچ کینٛہہ خُلاصہٕ زانُن، کینٛہہ تشریح یژھو زانٕنۍ، تُہۍ کٔرِو یہِ بیان حظ۔ امِچ تشریح ونہٕ بہٕ ییٚمہِ آیہِ چھِ پٔزۍ پٲٹھۍ مےٚ لیٚچھمٕژ، یۄس عشقِ حقیٖقی چھِ، تتھ منٛز چھُ آمُت لیکھنہٕ، ژٕ بن گاٹُل، ژٕ کر پرواز۔ ییٚمہِ وِزِ أسۍ عشقس منٛز چھِ گژھان، امہِ وِزِ چھُ وۄنۍ پٮ۪وان چالاک تہِ بنُن۔ تیٚلے بنو أسۍ چالاک، ییٚلہِ أسۍ اتھ منٛز گۄڈٕنیتھ عشقس منٛز وسو۔ حقیٖقت چھِ یہِ، اَسہِ پزِ گۄڈٕنیتھ چالاک بنُن عشقس منٛز۔ یِتھ کٔنۍ مےٚ لیوٚکھمُت چھُ، ژٕ بن گاٹُل، ژٕ کر پرواز۔ ییٚمہِ وِزِ وۄنۍ اَسہِ منٛز سۄ صلٲحیت یی، عشقٕکۍ تِم منزل یِن، تیٚلے ہٮ۪کو أسۍ کینٛہہ نتہٕ کینٛہہ ؤنِتھ تہِ لوٗکن، تیٚلے ہٮ۪کو أسۍ کینٛہہ نتہٕ کینٛہہ کٲنٛسہِ دِتھ تہِ۔ نتہٕ اگر أسۍ خٲلی روزو، تیٚلہِ ہٮ۪کو نہٕ أسۍ کٲنٛسہِ دِتھ تہِ کِہیٖنۍ۔ بِلکُل۔ ژٕ بن گاٹُل، ژٕ کر پرواز، ژٕ بوزکھ قۄدرتٕچ آواز۔ وۄنۍ ییٚلہِ ژٕ عشقس منٛز پوٗرٕ ڈُبکھ، وۄنۍ ییٚلہِ ژٕ عشق پوٗرٕ سنی، تیٚلے ہٮ۪ککھ ژٕ اللہ تعالیٰ سٕنٛدۍ تِم فیوضات وٕچھِتھ، تیٚلے ہٮ۪ککھ ژٕ پٔزۍ پٲٹھۍ تِم انوارات وٕچھِتھ، یِمو نِش ژٕ وٕنیُک تامَتھ بے خبر چھِ۔ لیکن اتھ سۭتۍ سۭتۍ کیٛاہ چھِ، اگرے ژےٚ نِش وۄنۍ یِم اسرار آے، اگرے وۄنۍ ژےٚ نِش وۄنۍ کینٛہہ حقیٖقت آیہِ، یہِ نا ژٕ زانٛہہ وَنکھ یہِ بے زانس، وۄنۍ ؤنۍ زِ نہٕ بے زانس تہِ کینٛہہ، تِکیٛازِ یِم چھِ ژےٚ نِش آمٕتۍ رازن منٛز۔ اگرے ژےٚ وۄنۍ نتہٕ سِر فاش کوٚرُتھ، تیٚلہِ روٗدۍ نہٕ یِم راز کینٛہہ۔ یِم وۄنۍ غٲر چھِ آسان، وۄپر چھِ آسان، یِم چھِنہٕ زانٛہہ بنان مطلب ہمراز۔ ہمراز دٔپِتھ گوٚو زانٛہہ بنن نہٕ یِم رازدار سانہِ خٲطرٕ کینٛہہ۔ ییٚمہِ وِزِ زن یِم سانہِ خٲطرٕ رازدار بنن کینٛہہ، تہٕ سٲنۍ یۄس محنت چھِ آسان، تتھ منٛز چھُ وۄنۍ غلط گژھان۔ کیٛاہ چھُ گژھان غلط؟ یِم راز نہٕ بیٚیِس گژھان معلوٗم آسٕنۍ کینٛہہ، تِم چھِ تٔمِس معلوٗم گژھان۔ بِلکُل۔ تُہنٛزِ شٲعری منٛز، اگر تُہنٛزِ شٲعری ہٕنٛز أسۍ کتھ کرو، کٕمن کٕمن مقاماتن ہٕنٛز چھُو تۄہہِ ذِکر کٔرمٕژ؟ اگر حظ مقاماتن ہٕنٛز ذِکر کرو، تہٕ مےٚ باسان بہتر چھُنہٕ تہِ ونُن لوٗکن کینٛہہ کہِ کٕمن رازن ہٕنٛز یا کٕمن منزلن ہٕنٛز پاے پتہ چھِ۔ بِلکُل۔ وقتہٕ وِزن، ییٚمہِ وِزن وقت واتہِ، تمہِ وِزن ونو انشاءاللہ۔ چوٗنٛکہِ واریاہ کٔشیٖرِ اندر تِم تہِ مشہوٗر شٲعر یِتھ کٔنۍ زن چھِ، تُہُنٛد من پسند شٲعر کُس چھُ، ییٚمہِ سۭتۍ تُہۍ زیادٕ پہن مُتٲثر سپدیو؟ ییٚمہِ وِزِ مےٚ پنٕنۍ شٲعری ہٕنٛز شروٗعات کٔر، اگرے بہٕ وٕچھِ، سٲنۍ نزدیٖک علمدارِ مُلکِ کشمیر رحمتہ اللہ علیہ، أمِس چھُ بوٚڑ شٲعر تہِ، ادیٖب تہِ وۄتھِ نہٕ کٔشیٖرِ منٛز کینٛہہ، ییٚمۍ ووٚنمُت چھُ، دروٗدِ محمد صٲبس پرنُے، کلمس تُہنٛدِس انُن ایمان، اول الف کُنُے اللہ، اولہٕ پتہٕ ٲخٕر زوال نہٕ تس، با گوٚو محمد رسول اللہ، قیامت شفاعت کرِ اُمتس، تا گوٚو توکل یِمن دۄن منٛز کرنُے، روزِ سکوٗنٕے نتہٕ سورُے فان۔ تو یۄس علمدار رحمتہ اللہ علیہ نزدیٖک چھِ اَسہِ تِم ییٚتٮ۪ن، توٚتَس چھِ گژھان یا تَتٮ۪ن چھِ أسۍ دۄیہِ خٲرا کران۔ بیٚیہِ یۄس کینٛہہ منازل چھِ آسان، علمدارِ مُلکِ کشمیر رحمتہ اللہ چھُ عشقُک سفر چھِ آسان، یا تِمن نِش تہِ میلیو واریاہ کینٛہہ۔ اگرے کینٛہہ عنایت چھُ، أسۍ وَنو علمدارِ مُلکِ کشمیر صلی اللہ رحمتہ اللہ علیہ سٕنٛز عنایت چھِ۔ بِلکُل۔ تہٕ ٲخرس پٮ۪ٹھ کیٛاہ چھُو تُہۍ یژھان جوانن تام پیغام دیُن، مُختٔلِف یِم زن نشہٕ چھِ کران، مُختٔلِف خرافاتن ہٕنٛدۍ شِکار سپدِمٕتۍ چھِ؟ تِمن خٲطرٕ چھُ یِہوٚے پیغام کہِ عشقٕکۍ منزل چھِ ہر ہمیشہ یَلہٕ آسان۔ پزرُک یۄس وتھ چھِ، سۄ چھِ سارنٕے سہل۔ کٔشیٖرِ منٛز بہتریٖن اُستاد آسان، بِلکُل۔ بہتریٖن مُرشِد آسان، تِمن نِش گٔژھِو، تِمن نِش لٔبِو یِم اسرار۔ اگر اَسہِ زندگی منٛز کینٛہہ حٲصِل چھُ کرُن، وُنہِ چھُ وقت، وُنہِ چھِنہٕ سٲنۍ حالات چھِنہٕ وُنہِ خراب گٔمٕتۍ کینٛہہ۔ أسۍ چھِ وَنان قیامت وٲژ نزدیٖک، لیکن اَسہِ چھُ سُہ پٔہر پرٛٮ۪تھ کانٛہہ سپدان قیامت، ییٚمہِ وِزِ أسۍ پنٕنۍ جوان چھِ وٕچھان غلط کران یا غلط کامٮ۪ن منٛز مُبتلا۔ اَسہِ پَزِ پنٕنۍ زندگی سُدھارٕنۍ، اَسہِ پَزِ پٔزۍ پٲٹھۍ پننہِ زندگی کُن وٕچھُن، أسۍ کیٛاہ چھِ وٕنکیٚس کران۔ بِلکُل۔ چلو، تُہُنٛد سٮ۪ٹھاہ شُکریہ اَسہِ قۭمتی وقت دِنہٕ خٲطرٕ۔ ناظریٖن محترم، یِم ٲسۍ اَسہِ سۭتۍ، یِم زَن جوان چھِ جوٲنی ہٕنٛدِس سلسلس منٛز، أتھۍ سۭتۍ سۭتۍ یِمو کینٛہہ شٲعری تہِ چھِ قلم بند کٔرمٕژ، اَمہِ علاوٕ یِم زَن اَتھ سلسلس سۭتۍ وابستہٕ چھِ۔ ناظریٖن، یہِ ٲس تۄہہِ یِہٕنٛز سٹوری، یُس زَن مُلاقات اوس یِمن سۭتۍ، یُس زَن بزمِ مُلاقاتُک پروگرام چھُ۔ ناظریٖن، مےٚ چھِ اُمید کہِ تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت، تہٕ پسنٛد یِنس سۭتۍ سۭتۍ یہِ پروگرام زیادٕ سے زیادٕ لُکن تام واتناونٕچ کوٗشِش کرٕنۍ۔ یُس تہِ یتھ منٛز یہِ نصیحت، یہِ پیغام أمۍ سٲنۍ جوان زُبیر احمد شاہ صٲبن بیان کوٚر، تہٕ یہِ نصیحت، یہِ پیغام ہر أکِس جوانس تام، ہر أکِس یارس دوستس تام واتناونٕچ بڑٕ مُمکِن کوٗشِش کرُن۔ تہٕ ناظریٖن محترم، أتھۍ سۭتۍ سۭتۍ یُس اشعار شمس فقیٖر رحمتہ اللہ علیہ سُنٛد درج کہِ یُس اَسہِ اَمہِ منٛز پروگرامس منٛز تہِ کریو، عشقٕنۍ تبر آیم تیز تر، عشقٕنۍ تبر آیم تیز تر، جگرس مےٚ گوٚو زیرو زبر، کرٛیوٗٹھ پیوم عشقُن منزلو، مۄکلُن چھُ دشوار، مُشکِلو۔ ناظرین محترم، أتھۍ سۭتۍ سۭتۍ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ۔ اُمید چھم پروگرام آسہِ سٮ۪ٹھاہ پسند آمُت۔ پسند یِنس سۭتۍ سۭتۍ واتنٲیِو یارن دوستن تام تہٕ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ۔ مےٚ تہِ تھٲیزیو پننٮ۪ن دُعاہن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز اہل و عیالس سان۔ تہٕ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ۔ دِیِو مےٚ سۭتۍ میٲنِس کیمرہ مینس اجازت۔ روٗزِو وٕچھان وائس آف صوفیزم۔ السلام علیکم۔